اللہ تعالیٰ سُنٛد کَران مٔنٛزۍ پانہٕ مٔنٛزۍ گژھان عقل حٲران کہِ رۄبَن چُنے أسۍ یَتھ خٲطرٕ پَتہٕ ییٖژاہ کورِ نَکھٕ واجنہِ. بیٚیہِ چھِ یہِ تُہۍ اورٕ سوال پِرٛژھِو بہٕ وَنہٕ تۄہہِ یورَے کہِ تُہۍ ؤنِو تۄہہِ کِتھ پٲٹھۍ آو یہِ کَنسیپٹ, تُہۍ کیٛازِ چھُو یہِ میس میریج کَران. بہٕ وَنہٕ تَمیُک جواب کہِ میس میریجُک مطلب یُس اِجتِمٲعی نِکاح خٲنی چھِ اَمیُک مقصد چھُ یُتُے یوت کہِ ییٚتہِ گژھِ. اَسلامُ علیکُم ناظریٖن و محترم, تُہۍ سٲری چھُو زانان کہِ آز چھُ 23 مے. تۄہہِ آسَن اَمہِ برونٛٹھ تہِ عمر صٲبنِس آفِشَل پیجَس پٮ۪ٹھ پوسٹ وٕچھمٕتۍ کہِ آز چھُ اَکھ میس میریج گژھن وول راج باغ اِخلاص پوٗرہ میریج حالَس منٛز. اَکوَنٛزاہَن سانٮ۪ن بیٚنٮ۪ن تہٕ وایَن گوٚو وٕنکیٚنَس نِکاح ییٚتہِ تہٕ چَلان تہِ چھُ. أتھۍ حوالَس منٛز سَپدو اَسہِ یہِ کہِ أسۍ کَرو عُمر صٲبَس سۭتۍ اَتھ حوالَس منٛز مٔزیٖد کَتھ کَرنٕچ کوٗشِش. یِمَن اوس نہٕ تیوٗتاہ ٹایم کینٛہہ, مگر تَمہِ خٲطرٕ چھِ أسۍ معذرت خاص وۄنۍ عُمر صٲب وٕنکیٚس بُلٲیِتھ. عُمر صٲب گۄڈٕ کٔرۍ تو سانہِ طرفہٕ سلام. وعلیکُم السلام حضرت, السلام علیکُم. تہٕ وٕنکیٚس کۭتِہَن کَپلَن گوٚو ییٚتہِ خاندَر؟ یہِ اوس ٹوٹَل 51 کَپَل, مگر اَتھ منٛز ٲسۍ حضرت کینٛہہ, یعنی کہِ أسۍ ٲسۍ کَران سٲری نِکاح أتھی. پَتہٕ کوٚر مےٚ مُفتی صٲبَن یہِ کوٚر مےٚ تٔمۍ سَجَشَن دِژَن نصیحت کٔرٕن, دوٚپُن گوٚبُر اَتھ منٛز چھِ یہِ مَسلہٕ آسان کہِ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن منٛز کینٛہہ مَسٲیِل آسان, یِم ہٮ۪کَن نہٕ ناپاک نِکاح پٔرِتھ کینٛہہ, وۄنۍ چھِ کانٛہہ مجبوٗر بیٚنہِ آسان, تٔمۍ تُل تہٕ پوٚر یِتھٕے پٲٹھۍ ناپٲکی منٛزٕے نِکاح, اَمہِ سۭتۍ کھَسنو تۄہہِ گۄناہ. اِسلیے کٔرِو تُہۍ کینٛہہ پٔرسَنٹیج اَتھ ٲسِو تُہۍ تھاوان, یعنی کہِ اگر تُہۍ کورٮ۪ن 50 چھُ کَرُن, 50 ٲسِو یِتھٕے پٲٹھۍ کِٹ دِوان, تِم ٲسِو وَنان تُہۍ کٔرِو گَرِ نِکاح خٲنی, اَمہِ پَتہٕ 2-3 دۄہ 4 دۄہ, مگر اَمہِ پَتہٕ ٲسِو تُہۍ کَران تِمَن ہیٚیِو کَنسَنٹ اَکھ لیکھِتھ. اَسہِ چھُ تِمَن لیکھِتھ ہیوٚتمُت آسان کہِ گَرِ کٔرِو تُہۍ کٕہٕنۍ تہِ فضوٗل خرچہِ, یعنی کہِ 50 پوٚر آز ییٚتٮ۪تھ نِکاح, 50 چھِ کِٹ, 70 چھِ کِٹٕے ییٚتہِ نِنۍ. تہٕ یِتھَے پٲٹھۍ چھِ أسۍ یہِ کَران. تۄہہِ چھو پَیی وٕنکٮ۪س چھِ کٔشیٖرِ منٛز ساروی کھۄتہٕ زیادٕ میس میریج کَرَن وٲلۍ چھِ أسی سونُے اِدار چھِ وٕنکٮ۪نَس وِد ہیلپِنٛگ ہینڈٕس فاوُنڈیشَن, مگر یہِ چھُ اللہ تعالیٰ سُنٛد کَرم. اِنسان سٕنٛز تَگَن گٔری چھِنہٕ کِہیٖنۍ آسان کہِ اِنسان کَرِ کینٛہہ, یہِ چھُ رۄبُ العزتٕے کَران. رۄبُ العزتٕے چھُ سورُے آسان پٕلین کوٚرمُت, رۄبُ العزتٕے چھُ بَناوان سارے کینٛہہ چیٖز. نَتہٕ ؤرۍ زٕ ہَتھ کورِ والٮ۪ن نَکھ, یہِ چھُنہٕ مطلب کَتھ کٔر تہٕ گٔے چھِ ٹھیٖک. چھُ اللہ تعالیٰ سُنٛد کَرم. مےٚ چھِ پانہٕ مٔنٛزۍ گژھان عقل حٲران کہِ رۄبَن چُنے أسۍ یَتھ خٲطرٕ پَتہٕ ییٖژاہ کورِ نَکھٕ واجنہِ. بیٚیہِ چھِ یُتھُے اورٕ سوال پِرٛژھِو بہٕ وَنہٕ تۄہہِ یورَے کہِ تُہۍ ؤنِو تۄہہِ کِتھ پٲٹھۍ آو یہِ کَنسیپٹ, تُہۍ کیٛازِ چھُو یہِ میس میریج کَران. بہٕ وَنہٕ تَمیُک جواب کہِ میس میریجُک مطلب یُس اِجتِمٲعی نِکاح خٲنی چھِ, اَمیُک مقصد چھُ یُتُے یوت کہِ ییٚتہِ گژھِ یہِ سادٕ نِکاح پرٛموٹ گژھُن. تۄہہِ چھو پَیی وٕنۍ کِس دورَس منٛز ییٚتٮ۪تھ اَکھ پنٛژاہ لَچھ چھِ دِوان یِمَن پَنڈالَن کِراے, خبر تُہُنٛد یَپٲرۍ چھِ دِوان 50 لَچھ چھِ پَنڈالَن دِوان کِراے, تَتہِ چھِ غریٖب کوٗر اَکھ رُکان. أسۍ چھِ سانہِ میسیج, نہ دِمو سارنٕے کِٹ گَرٕ, دوٚپُکھ گَرِ کٔرِو, مگر ییٚتہِ پٮ۪ٹھ گژھِ میسیج اَکھ تِمَن نَفرَن یِم تِم فضوٗل خرچہِ کَران, تِمَن واتہِ میسیج نہ تٕہٕنٛدِ سۭتۍ کۭژاہ کوٗر چھِ رُکان. یُس حظ بیٚیہِ میسیج چھِ یَژھان دِنۍ, سۄ گژھِ نہٕ برابر کِہیٖنۍ. وٕچھ حظ اگر نہٕ کِہیٖنۍ گۄناہو نِش بَچے فِلحال, 51 گَرٕ کۭتیٛاہ گٔے, 1 ہَتھ تہٕ 2 جوان بَچے, چھِ حظ 51 مہرٕنۍ تہٕ 51 مہراز یِم بَچے فِلحال گۄناہو سۭتۍ. اللہ تعالیٰ کٔرِم, ییٚلہِ وۄنۍ کٲنٛسہِ چھِ آسان کٲنٛسہِ کورِ 5-5-6 ؤرۍ یَن چھِ آسان کٲنٛسہِ کورِ گٔنڈِتھ, اَسہِ نِش چھِ یِوان تِم 7-7 ؤری گٔنڈمٕتۍ, مگر خاندَر چھُنہٕ نِکاح چھُنہٕ گوٚمُت کِہیٖنۍ, خاندَر چھُنہٕ گوٚمُت کِہیٖنۍ, یوٚتانۍ وۄنۍ گۄناہَس منٛز مُبتلا چھِ گژھان. گۄناہ کِتھ پٲٹھۍ چھِ گژھان, أکِس مُفتی صٲب تہِ أنٛدرٕ یی وَنان, دوٚپُن گۄناہ چھِ یِتھٕے پٲٹھۍ گژھان کہِ ییٚلہِ نہٕ ٹایمَس پٮ۪ٹھ نِکاح گوٚوُے, ٹایمَس پٮ۪ٹھ گژھِ ہے نِکاح, مگر أمِس ییٚلہِ نہٕ سوٗٹ تھٲیِس دۄن سوٗٹَن ہُم سُنٛد کِہیٖنۍ, یَپٲرۍ چھِ رَسمو رِواج, یَپٲرۍ چھِنہٕ باسان کہِ. اَسہِ نِش آیہِ واریاہ, بہٕ وَنہٕ تۄہہِ اوترُک واقعہ اَکھ, ہٲجنہِ پٮ۪ٹھ آیہِ اَسہِ کیس اَکھ, تٔمۍ لیڈی ووٚن, سُہ چھِ نیٚبرِم لیڈی, تِمَن تہِ چھِ وٕنکیٚنَس ییٚتھۍ منٛز, ییٚتھۍ میس میریج. دوٚپُن بہٕ اوسُس وَدان, مےٚ چھُ کورِ کینٛہہ ٹایم, بہٕ ٲسٕس دَپان بہٕ کَرٕ ہا أمِس خاندَر, مےٚ ووت تحجُدَس منٛز, بہٕ اوسُس وَنان یہِ کوٗر کِتھ پٲٹھۍ وَسہِ مےٚ, تِم چھِ 4 کورِ, نیٚچوٗ نہٕ کٕہٕنۍ, 6 منٛز باسان. دوٚپُن بہٕ اوسُس, مےٚ ووت تحجُدَس منٛز کہِ بہٕ کِتھ پٲٹھۍ والَکھ یِم کورِ نَکھٕ, أسۍ کِتھ پٲٹھۍ وَسہِ یِم کورِ نَکھٕ. دوٚپُن صُبحٲے ییٚلہِ بہٕ ؤژھٕس, ییٚلہِ بہٕ صُبحٲے وۄنۍ چاے لٲج چیٚنۍ, مےٚ اچانک چون ویٖڈیو برونٛٹھ کُن, تَتھ منٛز ٲسۍ نمبر کَرُن آسہِ, نہ یہِ تٔمِس ویٖڈیو. پَتہٕ کیٛاہ چھِ وۄنۍ نِتھ سُہ رۄبُ العالمیٖن, نیتَن پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ کٲنٛسہِ ہِنٛدِس شَک کٔرِتھ کینٛہہ. تۄہہِ کیٛاہ چھو نِتھ, مےٚ کیٛاہ چھِ نِتھ, سُہ زَنان چھُ رۄبُ العالمیٖن. یہِ ساروی کھۄتہٕ بوٚڑ شُرُک چھُ یِہوٚے کہِ کٲنٛسہِ ہِنٛدِس اِنسان جَج کَرُن. بہٕ کیٛاہ کَرَن یہِ بوے جَج, مےٚ نَے پَنٕنۍ پَیی, مےٚ نَے پنٛنہِ گَرٕچ پَیی, مےٚ نَے پَیی بہٕ آسان جَنتَس کِنہٕ نہ, سۄ دِیِن کانٛہہ لیکھِتھ کہِ بہٕ چھُس جَنتی, کٕہٕنۍ ہیٚکہِ نہٕ دِتھ, ہیٚکیٛاہ کانٛہہ دِتھ بہٕ چھُس جَنتی, کٕہٕنۍ ہیٚکہِ نہٕ ؤنِتھ. کیٛاہ پَتہ اگر بہٕ پنٛنِس پانَس بہتر وَنہٕ, کیٛاہ پَتہ اگر مےٚ برونٛٹھ مَسہِ ٲخرَتَس منٛز یہِ بوے, مَسہِ تِژھ کانٛہہ عملہ کٔرمٕژ, یا آسہِ مےٚ برونٛٹھ خۄدا صٲب فرمایہِ مےٚ تَتٮ۪تھ, دوٚپ مےٚ نیر ژٕ چھُکھ جہنمی, یِہوٚے چھِ جنتی, ژٕ کُس اوسُکھ یہِ ڈِسایڈ کَرُن, مول پَیی چھُنہٕ کُس کَتٮ۪تھ. اِسلیے پَزِ نہٕ اِنسان ڈِسایڈ کَرُن کینٛہہ, یُس وۄنۍ اَصٕل کٲم چھِ کَران تٔمِس پَزِ تَتھ کامہِ منٛز سَپوٹ کَرُن. سوال ژور کَرو أسۍ تۄہہِ شاٹٕے شاٹٕے, اَسہِ تہِ پَتہ تۄہہِ چھِ وٕنکٮ۪س کٲفی وَن ٹایم, وٕنکٮ۪س ؤنۍتو تُہۍ اَسہِ تُہۍ کۭتیٛاہ مٮ۪مبَر چھِ وٕنکٮ۪س اٮ۪ویلیبٕل ییٚتہِ؟ مٮ۪مبَر آسان کَم سے کَم 50 مٮ۪مبَر آسان الگ الگ ڈِسٹِرٛکو پٮ۪ٹھ, ہر کُنہِ ڈِسٹِرٛک پٮ۪ٹھ حظ. تہٕ وٕنکٮ۪س تۄہہِ 51 کَپلَن ماشاء اللہ خاندَر, تہٕ کۭتیٛاہ گٔے ہایسٹ ؤنِو تۄہہِ ساروی کھۄتہٕ بوٚڑ میس میریج کُس گوٚو؟ 14 کوٚر اَسہِ اِکوَٹَے, مگر ؤری چھِ 2 ہَتھ وَلان نَکھٕ, ییٚمہِ یِہُس مگر کیٛاہ چھِ 4 فیزَن منٛز یہِ کَران. اَکھ کوٚر اَسہِ 13 بیٚنٮ۪ن اوس اَسہِ مہِ مُبارکہٕ برونٛٹھ, یہِ چھِ 51, اَمہِ پَتہٕ مہ کَرو أسۍ 100, تَمہِ پَتہٕ ییٖتیٛاہ بَچَن 2 ہَتَن یا کۭتیاہ, ییٚمہِ لَٹہِ مےٚ باسان چھِ گژھان 2.5 ہَتھ لگ بگ. یہِ چھا 2024 گۄڈنیُک میس میریج کِنہٕ اَمہِ برونٛٹھ؟ اَکھ گوٚو مہِ مُبارکہٕ
برونٛٹھ جنؤری شیٖن تہِ تۄہہِ وٕچھمُت سُہ ویٖڈیو گوٚو وایرَل تَمہِ دۄہ سُہ شیٖنَس منٛز ٲسۍ أسۍ سران کران تہٕ سُہ کوٚر اَسہِ دٔیِم ییٚمہِ ؤری چھِ ژورِ لَٹہِ زٕ ہَتھ کورِ چھِ نَکھوال کوٗتاہ بریک چھِ اَتھ منٛز منٛز روزان زٕ زٕ ترٛےٚ ترٛےٚ رٮ۪تھ چھِ تھاوان أسۍ وۄنۍ چھِ أسۍ نوٚو اَگسٹَس منٛز تہٕ وٕنکیٚس پرٛیزَنٹَس منٛز کۭتیاہ مُفتی مولوی صٲب چھِ ییٚتہِ ایویلیبٕل یِم نِکاح پَران ہر کُنہِ مکتبٕے فِکرِک چھِ أسۍ آسان أسۍ چھِنہٕ گۄڈٕنیٚتھٕے مُسلمان اَسہِ چھِ کٔلمہٕ اَکھ أسۍ چھِنہٕ زٕہٕنۍ تہِ کانٛہہ خصوٗصی یَتھ کَران یَتھ حظ کُنہِ سیٚکٹَس کَران اَچھا تۄہہِ آسیو وٕچھمُت چھِ یورا داوٗدی صٲب تہِ أکِس منٛز مےٚ اَسہِ یورا عادِل صدیٖقی صٲب تہِ یورا مُفتی حظ مُفتی نِثار صٲب تہِ آیہِ قاسمی یور چھِ یِوان شیعہ آز اوس بٔڑِس شیعہ عٲلمَس أکِس یُن ہادی صٲبَس تہِ تِمَن گٔے ڈیوٗ ٹُو سَم ریٖزَن تِم ہیٚکہِ نہٕ یِتھ کِہیٖنۍ شیعہ عٲلِم تہِ چھِنہٕ تۄہہِ وٕچھو کیٚنٛہہ شیعہ یعنی کہِ أسۍ چھِ ہر کانٛہہ اَسہِ اوس داوٗدی صٲبَس تہِ حظ ییٚمِس حظ ویٖری صٲبَس تہِ اِنوایِٹ کَرُن تِم تہِ چھِ آسان کیٛازِکہِ اَسہِ اوس نہٕ میریج ہال گژھان بُک کِہیٖنۍ تِمو دوٚپ رٮ۪تھ ڈۄڈ رٮ۪تھ برونٛٹھ اوسُو تۄہہِ وَنُن تہٕ تِہِنٛدِس کٔمِس تامَتھ کوٚر کَتھ دوٚپُن نہ حظ تِمَن چھِ آسان ڈیٹ بُک یعنی کہِ أسۍ چھِ آسان ہر کانٛہہ اِنشاء اللہ اَنووکھ تہِ مُفتی ایوٗب صٲبَس سۭتۍ تہِ کوٚر اَسہِ کَنٹیکٹ تِم تہِ ٲسۍ نہٕ فِرٛی کِہیٖنۍ أسۍ کَرو کوٗشِش کہِ یَتھ میس میریج منٛز چاہے مطلب الگ الگ میس میریج منٛز اَنوُن أسۍ ہر کانٛہہ عٲلِم اِنشاء اللہ تعالیٰ چاہے سُہ کُنہِ تہِ مکتبے فِکرُک آسہِ تہٕ أسۍ کَرو اِنشاء اللہ اَکھ گژھِ یوٗنِٹی ہِنٛز میسیج تہِ بیٚیہِ گژھِ جِناب علی بیٚیہِ اَنووکھ یِم تَمام عٲلِم تومر صٲب کیٚنٛہہ مُشکِلاتَن ہٕنٛدۍ سامنہٕ پیٚوان کَرٕنۍ وٕنکیٚنَس حضرت واریاہ مُشکِلات وٕچھو حظ مےٚ چھِ پاے کہِ واریاہَن چھِنہٕ یہِ کٲم تہِ مطلب ہر کٲنٛسہِ چھِ آسان پَنٕنۍ پَنٕنۍ یِم جِناب علی ہر کٲنٛسہِ چھُنہٕ ہر کانٛہہ ساتھ دِوان کیٚنٛہہ چھُنہٕ حظ یہِ چھُنہٕ پاسِبٕل کیٚنٛہہ کہِ سارنٕے کھسہِ کٲم خۄش آو جلسی تہِ چھُ اکھ چیٖز یوٚتانۍ یہِ آسہِ ییٚتہِ تیٚلہِ کَتہِ پیٚیہِ ہے یہِ ناو جلسی چھِ گژھان کہِ أسۍ چھِ نوجوان ییٚتہِ یَتھ فاوُنڈیشنَس منٛز یا یِم نوجوان یِم بٲے سٲنۍ چھِ یِم چھِ کران ہُہ تہِ مَنتھ یِہٕنٛز جلسی حظ گژھان یِم لۄکٕٹۍ لۄکٕٹۍ لٔڑکہٕ کیاہ کران یہِ یِمو لۄکٹیو لٔڑکو اوٚن اِنقلاب یِمو کٔر ییٖژاہ کٲم اَمہِ سۭتۍ چھِ گژھان جلسی مطلب بیاکھ مےٚ بوٗز اوترٕ چھُ اوسمُت اکھ نفر مطلب سُہ اوس مےٚ سۭتۍ تٔمِس وَنان بُربَلا سُہ گوٚو وۄنۍ تٔمِس دَپان سُہ گوٚو اَصٕل مطلب یِتھ پٲٹھۍ چھُنہٕ حظ زَن گوٚو سُہ آب واشِنٛگ مِشیٖن منٛز چھَلنہٕ مطلب یِتھَے پٲٹھۍ چھُس بہٕ گوٚژھ حٲران سُہ اوس مےٚ سۭتۍ سُہ گۄڈٕ سُہ نفر سُہ اوس تٔمِس مُتعلِق آسان زَبردست بیٛاکھ نفر بُرٕ وَنان وۄنۍ گوٚو سُہ تٔمِس سۭتۍ تٔمۍ سٕنٛزِ فاوُنٛڈ دَپان وۄنۍ چھِ آسان تٔمِس تعٲریٖف کَران یِہوٚے گٔے ڈُوٮ۪ل فیسٕز گٔے یِمَے چھِ حظ ٹھیٖک اِنسانَس پَزِ اَکھ کیٛازِ أسۍ چھِ اُمتِ رسول اللہ صلی اللہ علیہ وسلم پَنُن کول گوٚژھ آسُن صحیح اِنسان وَنہِ یہِ گوٚژھ ڈیٚلِوَر کَرُن اگر بہٕ وَنان چھُس تُہۍ کھٔسِو ہیوٚر مےٚ وٕنۍ کِٹَس منٛز چھِ یِم یِم چیٖز أسۍ دِوان تَتھ آسہِ نہٕ اَکھ چیٖز تہِ کَم اٮ۪کٕسٹرٛا یہِ آسہِ کَم آسہِ نہٕ کیٚنٛہہ یہِ دِیِو تُہۍ پانہٕ نظر چھُنہٕ حظ کہِ تُہۍ چھُو میٖڈیا یہِ ہیو ٹُو رایٹ تُہۍ کھٔسِو ہیوٚر تۄہہِ چھُو پوٗرٕ حق وٕچھنہٕ حظ تَتھ حظ کِٹ تھٲیِو تُہۍ یہِ تُہۍ وَنان چھِ یہِ چھِ حظ کِنہٕ نہ پَتہٕ ؤنِو تُہۍ مہرٕنۍ یہِ تِمو ووٚن کانٛہہ رۄپَے مہ رٔٹ کانٛہہ ژونٮ۪ن مہ رٔٹ کانٛہہ تکلیٖف مہ گوٚو یہِ یِمو ووٚن یِمو کوٚر حظ برابر ڈیٚلِوَر تہِ کِہیٖنۍ کِہیٖنۍ یِم پنٛنٮ۪ن لایوَن منٛز چھِ وٕچھان برابر ڈیٚلِوَر کَران تہِ کِہیٖنۍ کِہیٖنۍ أسۍ چھِ 100% سُہ ڈیٚلِوَر کَران اللہ تعالیٰ سٕنٛدِ مَدتہٕ سۭتۍ تومر صٲب لاسٹَس پٮ۪ٹھ ٲخری سوال وٕنکٮ۪س چھُ أکِس کَپلَس کوٗتاہ چھُ تۄہہِ وٕنکٮ۪س خرچہِ گژھان أکِس کورِ تہٕ أکِس لٔڑکَس چھِ فِلیکچُویٹ گژھان بہٕ چھُس مٔنٛزۍ چھِ أسۍ واتان سُہ واریاہ چیٖز اور ییٚمہِ لَٹہِ ووت نہٕ خاص کِہیٖنۍ ماہِ مُبارکَس منٛز اوس لُکو آلرٔڈی ڈونیٹ کوٚرمُت ییٚمہِ لَٹہِ ووت نہٕ اَسہِ چیٖز سوٗٹھ وٲتۍ اورٕ مگر باقٕے سامان ووت نہٕ اَسہِ اورٕ کِہیٖنۍ اَسہِ پیٚو واریاہ ییٚمہِ لَٹہِ مٔلۍ اَنُن مٔنٛزۍ چھِ واتان 70% اورٕ 30% چھِ پٮ۪وان مٔلۍ وٕنکٮ۪س پیٚو اَسہِ لگ بگ 90% مٔلۍ اَنُن 10% ووت اورٕ تُہۍ ٲسۍ عُمر صٲب اَسہِ سۭتۍ تُہۍ سٲری چھِو زَنان کہِ وٕنکٮ۪س چھُ ماس میریجُک حالات چَلانٕے عُمر صٲب اوس اَسہِ بَڑٕ مُشکِل سان ہیوٚت اَسہِ یِمَن یہِ پَنُن قۭمتی وقت نظرِنو محترم زیادٕ کھۄتہٕ زیادٕ کَرو یہِ ویٖڈیو شِیَر کیٛازِ آسہِ ما سٲنِس وادی کَشمیٖرَس منٛز کانٛہہ غریٖب کوٗر یُس نہٕ ہٮ۪کان آسہِ کٔرِتھ أسۍ تھاوو آلرٔڈی یِہُنٛد کَنٹیکٹ نمبر تہٕ ڈِسکرٛپشَن مینشن کٔرِتھ تُہۍ ہیٚکِو یِمَن سۭتۍ یِن ہایٹ کَنٹیکٹ کٔرِتھ اِنشاء اللہ الرحمٰن عُمر صٲبنہِ فاوُنٛڈیشنہِ طرفہٕ آسہِ تۄہہِ بھرپوٗر مدد راحت گژھِ تُہۍ سۭتۍ مِلٕنۍ مےٚ دِیِو اِجازت بیٚکِس ویٖڈیوَس تام توٚتام چھُ اَسلامُ علیکُم.